کرٕنۍ۔ تَوَے أمۍ ذٲکِرَن ووٚنمُت، معٲفی گژھن دِنۍ، مسجدِ منٛز چھِنہٕ آسان وقتٕے۔ ذٲکِر وَنان، کلام علی چھُ کلام اللہ، معنی قرآن۔ مقام والا۔ سُہ برات نجات، چھُ برات نجات شاہ حیدر کلام شاہ۔ چھُ برات نجات کلام شاہ۔ ییٚمۍ مصنفن چھُ وۄنۍ سُہ دوا اِنسانس دیُتمُت، یُس أمِس ییٚمہِ دُنیا پٮ۪ٹھٕ قیامتس تام ضروٗرت چھُ۔ وِزِ وِزِ، خاص کر ییٚلہِ تنہا آسہِ قبرِ منٛز، خاص کر ییٚلہِ تنہا آسہِ میدانِ محشرس۔ اگر نہٕ أمِس یہِ لفظ ییٚتہِ دُنیاہس منٛز یاد اوس گوٚمُت، آ مولوی چھُ برات نجات کلام شاہ۔ ساروی چھِ مےٚ سۭتۍ یہِ غمہٕ اندر اوس۔ ہے یُس نام علی سُنی۔ پروردگارا، حسین سٕنٛدِ مجلس منٛز واسطہٕ چھِ أمۍ سٕنٛدِ مظلوم کربلا سٕنٛدِ وجہ سون آسہِ دعا منٛگُن کٔرِتھ قبوٗل۔ ییٚتھ مجلس منٛز سَمُن سون کٔرِتھ حضرت زہرا نِش قبوٗل۔ احمد چھُ برات نجات کلام مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ پٔرِو آوازِ بلند صلوات۔ غریٖب کورِ مٲلۍ آسن مےٚ سان مَدد۔ تِم تھاوان پنٕنۍ مُشکِل مدِ نظر تہٕ دِنس ناد۔ ہے یُس ناو چھُ برات نجات۔ فلسطین آزاد کرنہٕ خٲطرٕ ہدیہ امیر المومنین بآواز بلند صلوات۔ ہے یُس نام علی سید۔ سٲری بِہِو مےٚ سۭتۍ سٔمِتھ۔ بیٚیہِ کانٛہہ ما آسہِ یَتھ منٛز یَس قبوٗل کرِ فاطمہ زہرا سلام۔ تسٕنٛدِ برکت ما کرِ خدا اَسہِ تہِ رسوا۔ خدایا، چھُ برات نجات۔ حضرت زہرا کرنو یہِ سَمُن پَرُن، یُس یَتھ محرمس منٛز عزادٲری کٔرٕو، حضرت زہرا کرنو پننہِ بارگاہہِ منٛز یہِ قبوٗل۔ آمین۔ یہِ لفظ علی علیہ الصلوۃ والسلام ہیٚچھنٲے دُنیاہس، دُنیہٕکۍ لُکھ جناب محمد مصطفیٰ۔ وۄتھنس تہِ علی، بیہنس تہِ علی، شۄنٛگنس تہِ علی، ہر ہر دمس پٮ۪ٹھ علی۔ ییٚتٮ۪ن ییٚتٮ۪ن مُشکِل اوس ظٲہِر گژھان جناب رسول اکرم، تتٮ۪ن تتٮ۪ن اوس نامِ علی۔ دُنیا، یہِ چھِ سنت۔ نمازِ ہٕنٛز طریٖقہٕ ہٲو جناب محمد مصطفیٰ۔ کِتھ پٲٹھۍ چھُو تۄہہِ خۄدایَس اَتھِ قۄربت کَرٕنۍ؟ مگر یہِ لفظ علی کِتھ پٲٹھۍ کوٚرُن گژھنووُن دُنیاہَس؟ خیبرَس منٛز مُشکِل 47 دۄہَن، 47 دۄہَن لوٚگ مُسلمانو جنگ۔ پرٛٮ۪تھ دۄہ چھُ گژھان لشکر سردار ہٮ۪تھ۔ کیٛاہ کرنہِ؟ دروازٕ کھولنہِ، خیبرُک دروازٕ کھولُن۔ 39 دۄہن چلیو جنگ، مگر شامن واپس یِم سٲری تھٔکِتھ ژھیٚنِتھ یِوان۔ پیغمبر پرٛژھان، کیٛازِ کھُلووا؟ نہ حض، کِہیٖنۍ کھُلوو نہٕ۔ کیٛازِ؟ لشکر دپان، سردار چھُ ناقٲبِل، سردار دپان، کٔژن دۄہن؟ اگر تۄہہِ یِہوٚے اکھ کتھ سپییو، یِہوٚے چھِ کٲفی۔ 40 دۄہ یہِ دیُت سبق جناب رسول اکرم صلی اللہ علیہ وسلم۔ اکھ دلیل اکھ دِژٕن، سبق اکھ دِژٕن۔ اگر کۭژاہ کوٗشِش تہِ کٔرٕو، مےٚ تہِ ہٮ۪کو کوٗشِش 40 دۄہن سوٗز مےٚ پورس سردار، پورس 39۔ مگر دروازٕ کھُلیو نہٕ۔ دوٚپنکھ، وۄنۍ دِمہٕ بہٕ صُبحس تٔمِس یُس فاتح۔ صدا دیُتُن، أين علي بن أبي؟ نادى عليا مظهرا، ظٲہِر گوٚو جناب امیرن، زیادٕ نیز۔ درٛاو جناب امیر المومنین علم ہٮ۪تھ، بیٚیہِ کۭتیاہ سپٲہی، لشکر، لشکر بدلے کِنہٕ نہٕ؟ لشکر ہسا سۭتۍ کِنہٕ بدلے؟ تِمے ٲسۍ۔ یہِ چھُ مدیٖنہٕ پٮ۪ٹھ 60، 75 کِلوٗمیٖٹر دوٗر خیبر۔ زیادٕ زیادٕ مدیٖنہٕ پٮ۪ٹھ۔ یِم لُکھ ہُمن 39 دۄہن فوج لشکر سپٲہی ٲسۍ، تِمے ٲسۍ سۭتۍ جناب امیرن۔ 40 دۄہ ییٚلہِ جناب علی مرتضیٰ ہن علم رٔٹۍ تہٕ دروازس اشارٕ کوٚرُکھ، دروازٕ کوٚت لویُن؟ نصف پتہٕ لووُن، دوٚپُکھ، زن رژھ گاسہٕ کوٚت آسمانس پٮ۪ٹھ۔ جنگ گوٚو اَمے خٲطرٕ، اِنسان سمجھِ، اگر دُنیاہس منٛز خبر کُس تہِ ژٕ سردار بناوان، ژٕ ہٮ۪ککھ نہٕ کامیاب گٔژھِتھ۔ اگر کامیٲبی لبٕنۍ چھے، سۄ چھے سردٲری جناب امیر۔ تھوٚو تۄہہِ یاد؟ دُشمنہِ دیٖنن آسمان نار، جنم سۭتۍ نبی گژھنس دُنار۔ زانن کیٛاہ حق وسا حق علی۔ علی حل مشکل علی و علی۔ بر شان محمد و آل محمد آواز بلند صلوات۔ اللهم صل على محمد۔ تھوٚو تۄہہِ یاد، توے جناب رسول خدا بسترِ ہجرتس، ہجرت کہِ شب بسترس پٮ۪ٹھ نیٚبرۍ کِنۍ 365 نفر شمشیر ہٮ۪تھ۔ کُس ژھانٛڈُن؟ امیرن۔ کمہِ خٲطرٕ؟ سانہِ خٲطرٕ۔ اگر ژےٚ دُنیاہس کامیٲبی چھے ضروٗرت، ٲخرتس کامیٲبی چھے ضروٗرت، تیٚلہِ تھاو پننہِ زیوِ پٮ۪ٹھ جٲری کیٛاہ؟ علی ابن ابی۔ یہِ کٔری پرٛٮ۪تھ آنہٕ تہٕ پرٛٮ۪تھ مُشکِلس آسان۔ دوٚپُس، پروردگار، یِتھ پٲٹھۍ رسول اکرم صلی اللہ علیہ وآلہ وسلم یہِ سِر دُنیاہس گوٚو، واسطہٕ چھِ تٔمۍ سٕے پیغمبر سُنٛد۔ ہر آنہٕ کر اَسہِ أمۍ سُنٛد مدد نصیب۔ خاص کر کٔرۍ زِ قبرِ ہٕنٛدِس اَمہِ گٔٹس نصیب۔ دوٚیِم سِر یُس أمۍ زٲکرن بوومُت چھُ، یِم دوٗر دوٗر نِوان چھِنہ تِمن مجالسن منٛز لَبہِ لَبہِ، بیٚیہِ وٕچھان نہٕ مٔنٛزِم کیٛاہ کران، یِمن وَنہٕ بہٕ یِمن کوٗتاہ نۄقصان چھُ۔ مےٚ ووٚنو تۄہہِ یہِ کَتھ، کَم کَتھٕ دِژٕ جناب رسول خدا۔ یہِ کَتھ یَتھ منٛز تُہۍ موجوٗد چھِو، یہِ کٔمۍ دِژ؟ اَمیُک ابتدا کوٚر سٲنۍ مولانا امام حسین۔ وَنہٕ وۄنۍ یہِ زُو، اَوَنٛد حض زُو تٔمِس آگس، تٔمِس کربلہٕکِس مظلوٗمس وَنہٕ ہا پَنٕنۍ۔ ہیٚچھنووُن یہِ دُنیا، چھُ یہِ ہیٚچھنووُن۔ اگر اَتھ کُنہِ وِزِ تہِ ضروٗرت پیٚیہِ، اگر نہٕ علی علیہ الصلوۃ والسلام یاد روٗزی، مگر یہِ مٔشرٲوزن کینٛہہ۔ یہِ کٲم، کۄس کٲم؟ یۄس تُہۍ وٕنکیٚس کران، یہِ چھِ سنت سید۔ ییٚلہِ کربلاہس منٛز سٲری پیٚیَس نا لرِ لرِ، بس درٛاو میدان ذٲکِر دَپان، ییٚلہِ امام حسینس مٲرِکھ بوے تہٕ گبرو، مٲرِکھ بوے تہٕ گژھِ توفیٖق مےٚ سۭتۍ وَنہِ پٔتِم شہیٖدَن روبرو۔ اوس وَنان ییٚلہِ امام حسینس مٲرِکھ بوے۔ کِتھ پٲٹھۍ ووت امام حسین؟ وزیر آس ڈاس، مرد جانِ عباس۔ مےٚ سا برٛونٛٹھ گژھان چھِم عباس بایو۔ وزیر آس گوم ڈاس عباس۔ جناب عباس۔ آز ژےٚ کیُتھ میون ماے مُٹھٕے، علمدار میانیو۔ وزیر آس گوم ڈاس عباس۔ اندازٕ کٔرۍ زِ خدا کٔرنو یہِ محرمٕچ سٲرٕے عزادٲری حضرت زہراہس نِش قبوٗل۔ یِمو محرمس منٛز عزادٲری کٔر نا، تَمہِ پتہٕ ٲسۍ نہٕ ہٮ۪کان تھوٚد ؤتھِتھ۔ یِمن پنُن۔ ییٚلہِ بہٕ کٔہمہِ شامس شوٚنٛگُس، مےٚ روٗد نہٕ پَیی۔ مگر یہِ کُس چھُ ودان کربلاہس منٛز جناب عباس؟ یہِ چھُ سُہ آگہٕ ییٚمہِ نہٕ ترٛٮ۪ن دۄہن کِہیٖنۍ چھُ کھیوٚمُت۔ ییٚمہِ سۄ تتھ شہیٖد دفن چھِ۔ اندازٕ کٔرۍ زِ أمۍ سٕنٛزِ ہٮ۪کَتھ ہُنٛد۔ ہوٚل آسہِ امام حسینن موٚڑمُت۔ آے ژےٚ نَے مےٚ سوا آرام اوسُے بایو۔ بہٕ کیٛازِ تنہا گوٚمتس عباس؟ مےٚ سا برٛونٛٹھ گژھان چھِ زور وار میانیو۔ صاحبِ برابر۔ اخلاقیات یِم فاطمہ زہرا سۭتۍ رضا کٔر۔ شاید آسہِ امام حسینن یہِ نیش تہِ دیُتمُت۔ آ وۄنۍ مٔنٛگہِ رفیٖق جناب زینب ہسا پراران چھِ۔ کیٛاہ کوٚر امام حسین؟ سٲنۍ وۄتھ دَنہِ بیٚنہِ اوسُکھ روزان۔ تٔمِس کُس شام سۭتۍ گژھِ؟ کیٛاہ کوٚر امام حسین؟ آے ودان اوس، وۄنۍ کم قبرِ ساونم بار۔ مسافر پٲٹھۍ ڈولُن چھُ۔ کیٛاہ کوٚر امام حسینن؟ ادٕ گرا پوترٕ بۄچھِ ادٕ یِم یہِ پوترٕ مٲلۍ مجلس منٛز نیرٕ کران ونان مےٚ سۭتۍ یِم کۄچھِ کلو، ہے شاہ اکبر۔ امام حسین چھُنہٕ کِہیٖنۍ۔ ییٚمِس نہٕ وَنہٕ بہٕ مۄختصر کرو کِہیٖنۍ۔ امام حسین چھُنہٕ کِہیٖنۍ۔ یُس مجلس منٛز پوترٕ ووٚن آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ واللہ مرن زن تٔمۍ نیشہِ۔ امام حسینن ییٚلہِ علی اکبرُن بدن وُچھ، امام حسینن ییٚلہِ پننِس جوان سُنٛد بدن وُچھ، کۄچھِ منٛز رٔٹِتھ لیلہٕ کٔرنس، کمہٕ مرثی پرنس، کِم لیلہٕ کٔرنس۔ آہ علی اکبر میانہِ او، تھوے تھم داغ جگرس ژےٚ تھوے۔ اگر مجلس منٛز فقیٖر چھِ، مےٚ دِیِو پاک امام حسین۔ امام حسین، سٲری بِہِو اَکہِ لَٹہِ پَتہٕ، اَکہِ لَٹہِ یِیِو تُہۍ سٲری پَتہٕ۔ بس دُعا منٛگو۔ اگر مجلس منٛز فقیٖر چھِ، مےٚ دِیِو امام حسین ناو خاک۔ ژےٚ ووٚنمَے سُہ، مےٚ ووٚن نا کیٛاہ کیٛاہ ہیٚچھنٲے أسۍ آلِ رسول، اہلِ بیتو کیٛاہ کیٛاہ ہیٚچھنٲے۔ یُس یہِ بیعت ژٕ کران چھُکھ، یُس یہِ کُنہِ دِوان چھُکھ، یہِ چھِ سُنتِ سیدِ۔ جناب عباسس پیٚیَس لٮ۪لہِ کَرٕنۍ، خانہٕ وٲلِس علی اکبرس پیٚیَس لٮ۪لہِ کَرٕنۍ۔ مگر سٲری دَپان، یۄس یہِ خاک مَلٕنۍ چھےٚ نا، یۄس یہِ دٲرۍ ہِش خاک مےٚ مَلان چھِ، یۄس یہِ خاک مَلٕنۍ چھِ، یۄس اَسہِ توفیٖق آسہِ، سُہ گژھِ حسین سٕنٛزِ مجلِس منٛز خاک مَلُن۔ یہِ کٔمۍ سٕنٛز سُنت چھِ، یہِ کٔمۍ گوٚو کَرُن، یہِ کٔمۍ ہیٚچھنٲو؟ ژٕ کیٛاہ وَنان؟ ییٚلہِ سطح گوٚو کربلاہَس منٛز امام حسین سٕنٛدِ طرفہٕ جناب علی مرتضیٰ ووت۔ اوٚتام ووٚنُم نا، ہر أکۍ سٕنٛدِس مُشکِلَس آسان کرُن۔ ییٚلہِ کربلا ووت علی مرتضیٰ، سٲری ٲسۍ پیٚمٕتۍ۔ حسین اوس تشنہٕ کام، تریش تریش کران۔ ییٚلہِ علی مرتضیٰ ہن یہِ پنُن خانہٕ مول وُچھ، ذاکر ونان، کیٛاہ کوٚر امام حسین؟ ادٕ کربلا۔